مہربٲنی کٔرِتھ یہِ وٕچھِو تُہۍ ژوٗر کیٛاہ حرکت چھُ کَران. یہِ أکیٛاہ آو نہ حظ یہِ لوڈ کَرٮ۪ن وول, تھٲیِو نظر یِتھَے کٔنۍ ژوٗر وۄنۍ. أکیٛاہ آو لوڈ کَرٮ۪ن وول, أمِس چھَنہٕ پَیی مےٚ چھُ پٔتھِن ژوٗر بِہِتھ گاڑِ منٛز. یہِ چھُ کَران ہارَن کَران گیٹَس, مےٚ کھُلٲیِو دَرواز. أکیٛاہ چھُ کَران یہِ آے کَران نیرنَس. وٕچھِو حظ یِتھَے کٔنۍ ژوٗر وۄنۍ سُہ لوڈ کَرٮ۪ن وٲلِس. پیٹہِ زٕ نِنَس لوڈ کَرٮ۪رَس منٛز, أمِس تہِ چھَنہٕ بِچارَس پَے کِہیٖنۍ. ویٖڈیو کٔرۍزیو مگر شِیَر, کیونکہِ یہِ گژھِ آیڈٮ۪نٹِفاے گژھُن. کیونکہِ یہِ چھُ بِچار, أمۍ کوٚر وَدان وَدان اَسہِ فون, دوٚپُن ہے مےٚ حظ چھُ دۄہَس یُتُے زینُن, أمِس رۄپیَس 2-3 ساس چھِ مےٚ زینٕنۍ, تہٕ تَتھ پھوٚر مےٚ یہِ وۄنۍ. تھٲیِو حظ نظر, وٕچھِو حظ أکیٛاہ چھِ آے کَرانی. یہِ چھُ أمِس اَڑٕ وَتے کھوٚتمُت کَتہِ تامَتھ. یہِ چھِ بیٚیہِ یِمَن ڈیلی روٹیٖن حظ اَپٲرۍ بَنیمٕژ, لوڈ کٔرِتھ کھَسان پٔتھۍ کِنۍ اَپٲری والان سامان. أکیٛاہ وٕچھِو حظ, تُلِن حظ اَکھ پیٖٹ, یہِ گٔے دٔیِم پیٖٹ تہٕ درٛاو. فیس چھُ أمۍ سُنٛد بِلکُل کٕلیر, پَرزناوُن وول پَرزنایہِ آرام سان أمِس. اَسہِ چھُ تھوٚمُت نمبر دِتھ, یِمَن کٔرِو کَنٹیکٹ. ویٖڈیو کٔرۍزیو شِیر, أکیٛاہ وٕچھِو حظ کَپٲرۍ درٛاو یہِ. بیٚیہِ یہِ چھُنہٕ أمۍ سٕنٛدِ بٲیِس سۭتۍ سَپدیومُت, دَپان یِم چھِ ایز پٔر لوکَل. یہِ چھُ واریاہَن سۭتۍ اَسہِ رِپیٖٹ گوٚمُت یہِ حادثہٕ اَپٲرۍ, مگر یہِ پھَسیو آ سی سی ٹی وی فُٹیج منٛز. ہُمِس چھَنہٕ وٕنہِ تہِ پَے مےٚ نیوٗکھ پٔتھِن ژوٗرِ. یہِ چھُ اَمہِ پَتہٕ